حن قلبي له، فاض شوقا إليه، لست أرجو سوى شربة من يديه. الصلاة عليه والسلام عليه. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. کتاب نور الإيضاح ونجاة الأرواح في الفقه الحنفي، کتاب الصلاة منٛز چھُ اَسہِ پرُن آز فصل في النوافل، نفل نماز ہُنٛد بیان، صفحہ نمبر 79 پٮ۪ٹھ۔ نفل نمازن منٛز چھُ تمام یِوان، اکھ چھُ یِوان سُنت تہِ، چاہے پتہٕ سُنت مؤکدہ آسن یا سُنت غیر مؤکدہ آسن، تمہِ علاوٕ چھُ یِوان نوافل نماز تہِ۔ تہٕ گۄڈٕ چھِ احکام یِم کٔرمٕتۍ ذِکِر، السنن المؤکدہ، تِم سُنتہٕ یِم کیٛاہ چھِ؟ مؤکد چھِ، یِمن پٮ۪ٹھ تاکید چھِ، یِمن پٮ۪ٹھ مواظبت کٔر اختیار حضور علیہ الصلوۃ والسلام اور اُمتس تہِ کٔرِکھ تاکید۔ سن سنة مؤکدة، سُنتِ مؤکدہ ہسا چھِ سُنت کۭژاہ؟ رکعتان قبل الفجر، فجر برونٛٹھ زٕ رکعتہٕ، ورکعتان بعد الظہر، ظہر پتہٕ زٕ رکعت، وبعد المغرب، مغرب پتہٕ زٕ رکعت، وبعد العشاء، عشاء پتہٕ زٕ رکعت، وأربع قبل الظہر، ظہر برونٛٹھ ژور، وقبل الجمعة، اور جمعہ برونٛٹھ۔ چھا ٹھیٖک؟ کٔژ؟ ژور۔ یِم چھِ سارے سُنتِ مؤکدہ۔ وبعدها بتسلیمة، اور یِم سارے نماز چھِ اَکہِ سلامہِ سۭتۍ۔ چھا ٹھیٖک؟ ژۄن منٛز یی گۄڈٕنیُک، کیٛاہ چھِ اَتھ وَنان، تشہد یی اَکھ، قاعدہ اولیٰ تہٕ قاعدہ اخیٖر یی، لیکن سلام چھِ سارنٕے منٛز کُنی۔ یِم چھِنہٕ یہِ کیٛاہ چھِ اَتھ وَنان، الگ الگ سلام، یعنی دۄیہِ دۄیہِ چھِنہٕ یِم کینٛہہ، یِم چھِ، یۄس ژور واجِنۍ چھِ، سۄ چھِ اَکے سلامہِ سۭتۍ۔ المندوبات، مندوبات گٔے پَتہٕ مستحبات۔ وندب، مستحب ہسا چھُ أربع قبل العصر، عصر برونٛٹھ ژور رکعت، والعشاء، عشاء برونٛٹھ ژور رکعت، وبعده، اور عشاء پتہٕ تہِ ژور رکعت۔ یِم چھِ مستحب۔ وست بعد المغرب، اور مغرب پتہٕ شےٚ رکعت۔ یِم چھِ مستحب۔ من احکام النوافل، نوافل کیو احکامو منٛز چھُ، ويقتصر في الجلوس الأول من الرباعية المؤكدة على التشهد۔ اور یۄس ژور رکعت واجِنۍ سُنتِ مؤکدہ چھُ، تَتھ منٛز بیٚہہِ یہِ قاعدہ اولیٰ ہس۔ چھا ٹھیٖک؟ یعنی ژور پرِ نہٕ یہِ ڈایریکٹ کِہیٖنۍ نہٕ، قاعدہ اولیٰ چھُ أمِس بِہُن ضروٗری۔ ولا يأتي في الثالثة بدعاء الاستفتاح بخلاف المندوبة۔ اور سُنتِ مؤکدہس منٛز ییٚلہِ یہِ ترٛیٚیِمہِ رکعت خٲطرٕ تھوٚد وۄتھِ، تَتھ منٛز پرِ نہٕ یہِ ثنا کینٛہہ۔ چھا بخلاف المندوبة، یُس مستحب نماز آسہِ یا نوافل نماز آسہِ، تَتھ منٛز چھُ ترٛیٚیِمہِ رکعت منٛز تہِ ہیٚکہِ پٔرِتھ کیٛاہ؟ ثنا۔ البتہ مؤکدہس منٛز چھُنہٕ أمِس پَرُن ترٛیٚیِمہِ رکعت منٛز ثنا کِہیٖنۍ نہٕ۔ وإذا صلى نافلة أكثر من ركعتين، اگر أمۍ نفل نماز ادا کٔر دۄیہِ رکعت کھۄتہٕ زیادٕ، ولم يجلس إلا في آخرها، اور یہِ أمۍ کوٚر اَکوے قاعدہ، قاعدہ اخیرہ یوت کوٚر أمۍ، یعنی دۄیہِ رکعت پتہٕ بیوٗٹھ نہٕ یہِ کَتھ منٛز؟ نفلس منٛز۔ نفلس منٛز بیوٗٹھ نہٕ یہِ قاعدہ اولیٰ ہس کینٛہہ۔ صح استحسانا، دَپان مستحسن چھِ یہِ نماز، یعنی بہتر، اَتھ چھُنہٕ پرواے کِہیٖنۍ نہٕ، گۄناہ گار گوٚو نہٕ کِہیٖنۍ نہٕ۔ لأنها صارت صلاة واحدة، کیٛازِ کہِ یہِ ہسا بنے اکھ کُنی نماز۔ وفيها الفرض الجلوس آخرها، اَتھ منٛز یُس ضروٗری چھُ، فرض چھُ، سُہ چھُ قاعدہ اخیرہ، نہ کہِ قاعدہ اولیٰ نفل نمازِ منٛز۔ لہذا اگر یہِ سیوٚدُے ترٛیٚیِمہِ رکعت تھوٚد تہِ وۄتھِ، پرواے چھُنہٕ، أمۍ سٕنٛز نماز آیہِ۔ نہ، نفل نمازِ منٛز چھُس نہٕ دیُن کینٛہہ۔ وكره الزيادة على أربع بتسليمة في النهار۔ دۄہلہِ نفل نمازِ منٛز ژور رکعت کھۄتہٕ زیادٕ، چھا ٹھیٖک؟ زيادة على أربع بتسليمة في النهار۔ ژور رکعت کھۄتہٕ زیادٕ اَکے سلامہِ سۭتۍ دۄہلہِ چھُ پرُن مکروہ نفل نمازِ۔ یعنی مثال یہِ پرِ پانٛژھ، شےٚ، ٲٹھ پرِ اَکے سلامہِ سۭتۍ، یہِ ہسا چھُ مکروہ دۄہلہِ، چھا ٹھیٖک؟ وعلى ثمان ليلا، اور راتھ کیُتھ ٲٹھو کھۄتہٕ زیادٕ، یہِ تہِ چھُ مکروہ۔ گوٚو دۄہلہِ ہیٚکہِ میکسِمم ژور پٔرِتھ اَکے سلامہِ سۭتۍ، چھا ٹھیٖک؟ اور راتھ کیُتھ ہیٚکہِ پٔرِتھ ٲٹھ اَکے سلامہِ سۭتۍ، اَمہِ زیادٕ ہیٚکہِ نہٕ پٔرِتھ کینٛہہ، یہِ چھُ مکروہ۔ والأفضل فيهما رباع عند أبي حنيفة۔ اور امام اعظم ابو حنیفہ رحمۃ اللہ نزدیٖک چھُ نفل نماز منٛز ژور ژورِ پرُن، یعنی ژور چھِ تِمن نزدیٖک افضل۔ وعندهما، اور دۄن صاحبین نزدیٖک۔ صاحبین کٕم گٔے وۄنۍ؟ امام ظفر نہٕ کینٛہہ، امام ابو یوسف تہٕ امام محمد۔ چھا ٹھیٖک؟ والأفضل في الليل مثنى مثنى۔ تِم چھِ فرماوان صاحبین، نہ سا راتھ کیُتھ ہسا چھِ دۄیہِ دۄیہِ پرُن افضل۔ بہتر چھُ پرُن دۄیہِ دۄیہِ پٮ۪ٹھ سلام پھِرٕنۍ۔ وبه يفتى، اور یِہنٛدسٕے قولس پٮ۪ٹھ چھُ فتویٰ، صاحبینن ہٕنٛدسٕے قولس پٮ۪ٹھ۔ وصلاة الليل أفضل من صلاة النهار، اور راتھ کیُتھ نماز پرٕنۍ چھِ بہتر دۄہلچہِ نماز نِش۔ مگر یہِ چھُ نوافلن متعلق، نہ کہِ فرضس متعلق۔ چھا ٹھیٖک؟ نوافل، یعنی راتھ کیُتھ تِم نوافل یِن پرنہٕ، مثلاً تہجد چھُ یا عشاء پتہٕ پرِ انسان نوافل کینٛہہ، تِم چھِ افضل، یہِ انسان دۄہلہِ پرِ نوافل۔ وطول القيام أحب من كثرة السجود۔ اور کھڑا روزُن، یعنی قیام نمازِ منٛز، اگر یہِ زیوٗٹھ یی کرنہٕ، یہِ چھُ بہتر کہِ کثرت سان یِن سجدٕ کرنہٕ، زیٖٹھۍ سجدٕ یِن کرنہٕ، تَمہِ کھۄتہٕ چھُ بہتر قیام، زیوٗٹھ قیام کرُن، یعنی سوٗرٕ پَرِ بٔڑۍ بٔڑۍ۔ یہِ گوٚو نوافلن ہُنٛد بیان۔ فصل في تحية المسجد وصلاة الضحى وإحياء الليالي۔ تحیت المسجد کِس بیانس منٛز، بیٚیہِ چاشتہٕ کِس بیانس منٛز تہٕ شب بیدٲری ہٕنٛدِس بیانس منٛز۔ من النوافل، نفلو منٛز چھُ یہِ تہِ سنت تحیت المسجد برکعتین قبل الجلوس۔ مسجد منٛز بیٚہنہٕ برونٛٹھ زٕ رکعت نماز پرنہِ، یہِ ہسا چھُ سنت، تحیت المسجد۔ اور یِم چھِنہٕ أسۍ مسجد خٲطرٕ پران کینٛہہ، یہِ چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ پران۔ ٹھیٖک، البتہ ناو چھُ اَتھ تحیت المسجد۔ فقہا چھِ لیکھان کہِ اگر ہسا یہِ بیوٗٹھ گۄڈٕ، تَمہِ پتہٕ ہیٚکیٛاہ پٔرِتھ؟ فرمان چھِ تَمہِ پتہٕ تہِ ہیٚکہِ پٔرِتھ۔ لیکن افضل چھُ کہِ ییٚلہِ یہِ اورٕ آو، قبل الجلوسٕے پرِ یہِ، بیٚہنہٕ برونٛٹھٕے پرِ گۄڈَے۔ البتہ اگر وۄنۍ تَتھ قائم مقام ڈایریکٹ فرضی پوٚر، ہُہ ووٚتھ نکھٕ، سُہ کَرِ یہِ ذِکِر۔ وأداء الفرض ينوب عنها، اور نٲیِب ہسا چھُ، اگر أمۍ فرض کوٚر ادا، سُہ چھُ ہۄتھ گژھان نٲیِب تحیت المسجدس۔ چھا ٹھیٖک؟ مثلاً نہ، فرضس چھُ کمٕے ٹایم، وۄنۍ کَتہِ پَرِ تحیت المسجد گۄڈٕ؟ یُس أمۍ فرض نماز ادا کٔر جماعتس سان، تہٕ أمِس ووت ہُہ تہِ نکھٕ، تحیت المسجد تہِ۔ وكل صلاة أداها عند الدخول بلا نية التحية۔ بیٚیہِ پرٛٮ۪تھ کانٛہہ نماز سۄ، اگر أمۍ تحیت المسجدٕچ نیت تہِ کٔر کِہیٖنۍ نہٕ، دخول پتہٕ یۄس أمۍ نماز پٔر، تَتھ منٛز گژھِ یہِ سۄ یَتھ تہِ نٲیِب۔ چھا ٹھیٖک؟ اَمیُک ثواب مِلہِ أمِس۔ وندب ركعتان، اور مستحب چھُ زٕ رکعت بعد الوضوء قبل جفافه، خۄشٕک گژھنہٕ برونٛٹھ۔ وضوٗ کرنہٕ پتہٕ زٕ رکعت پرنہِ، یعنی آب پھِرِ آسان لٲرِتھ اِنسانس، سرٛیٚح آسہِ یِتھَے کٔنی، زٕ رکعت نماز پرنہِ۔ یِم تہِ چھِ مستحب، اَتھ تہِ چھِ واریاہ فضیلت۔ وأربع فصاعدا في الضحى۔ اور ییٚمہِ ساتہٕ چاشتُک وقت نیرِ، یعنی آفتاب چمکہِ خوٗب، طلوع آفتاب پتہٕ آفتاب ییٚلہِ تھوڑا چمکہِ، تَمہِ پتہٕ کٔژ رکعت پرنہِ؟ ژور، چاشتٕچ نماز۔ وندب صلاة الليل، اور مستحب چھِ رٲتھ کیُتھ نماز پرٕنۍ، یعنی کیٛاہ چھِ اَتھ وَنان، تہجد وغیرہ۔ وصلاة الاستخارة، استخارٕچ نماز، مشورٕ آسہِ کُنہِ ساتہٕ کَرُن، کُنہِ ساتہٕ چھُنہ اِنسان آسان دۄن چیٖزَن منٛز چھُنہٕ مخیر آسان کِہیٖنۍ نہٕ، بہٕ کَرا یہِ کٲم کِنہٕ بہٕ کَرٕ یہِ کٲم۔ تَتھ منٛز کٔر تعلیٖم حضور علیہ السلام صحابہ کرامَن صلاة الاستخارہ، حالانکہ کثرت سان فرمووُکھ کہِ اَسہِ اوس یوٗت گُمان کہِ یہِ گٔژھ نہٕ گژھُن اَسہِ پٮ۪ٹھ لٲزمٕے۔ ییٚتہِ پرٛٮ۪تھ کُنہِ امرس منٛز اوس حضور علیہ السلام فرماوان، استخارہ کٔرِو۔ اَسہِ باسیو کہِ یہِ گوٚژھ نہٕ وۄنۍ اکھ وٲجبٕے بَنُن دیٖنَس منٛز۔ تیٖژ ٲسۍ اَتھ تاکیٖد کران۔ یہِ چھُ رۄبَس سۭتۍ آسان مشورٕ کَرُن، لہذا یہِ نماز تہِ چھِ مستحب، اَتھ تہِ چھِ فضیلت۔ وصلاة الحاجة، کُنہِ حاجتہٕ خٲطرٕ۔ چھا ٹھیٖک؟ اَمہِ سۄ نیت، سُہ حاجت ذہنَس منٛز تھٲیِتھ، سُہ دُعا کَرُن پَتہٕ رۄبَس، تَمہِ خٲطرٕ نمازِ زٕ رکعت پَرنہِ۔ یِم چھِ سٲری نوافلَن أنٛدرٕ یِوان۔ احیاء اللیالی، راتھ کیُتھ ہُشار روزُن، یعنی شب بیدٲری کرٕنۍ۔ وندب احیاء لیالی العشر الاخیر من رمضان، اور مستحب چھُ رمضان چٮ۪ن ٲخری 10 رٲژن منٛز شب بیدٲری کرٕنۍ۔ کیٛاہ چھُ؟ یہِ چھُ مستحب۔ واحیاء لیلتی العیدین، اور مستحب چھُ کہِ عیٖد ہٕنٛدٮ۪ن دۄن شبن منٛز، یعنی لۄکچہِ عیٖد ہٕنٛدِس شبس منٛز تہٕ بجہِ عیٖد ہٕنٛدِس شبس منٛز، اتھ منٛز تہِ شب بیدٲری کرٕنۍ۔ اتھ چھِ ونان لیلۃ الجائزہ۔ چھا ٹھیٖک؟ ولیالی عشر ذی الحجہ، اور ذی الحج کٮ۪ن 10 دۄہن۔ چھا ٹھیٖک؟ ولیلۃ النصف من شعبان، اور شب برات یُس چھُ، لیلۃ النصف من شعبان، شعبانُک 15ہِم شب۔ ویکرہ الاجتماع علی احیاء لیلۃ من ہذہ اللیالی فی المساجد، اور لوٗکن جبر کٔرِتھ چھُ یہِ مکروہ، ناپسندیدہ شریعتس نزدیٖک، تِم اجتماع کٔرِتھ اَنٕنۍ مسجد منٛز یِمن راتن منٛز۔ البتہ وۄنۍ چھُ اُمتُک عمل روٗدمُت واریاہو صدیو پٮ۪ٹھ، چھا ٹھیٖک؟ پرٛٮ۪تھ کُنہِ مکتبہ فکرس منٛز یِم شب چھِ اجتمٲعی طور یِوان کرنہٕ۔ کَمہِ موٗجوٗب چھِ یِوان کرنہٕ؟ چوٗنٛکہِ ییٚتٮ۪ن چھُ لیکھِتھ مکروہ یوت، ناپسندیدٕ یوت۔ یعنی لُکھ چھِ دیٖنس منٛز آیہِ یی سُستی پتہٕ کہِ اگرے یہِ حُکُم دِمو کہِ نہ سا یہِ ہسا چھُ مکروہ، وۄنۍ أزکہِ پٮ۪ٹھ یِمو نہٕ شبس منٛز اجتمٲعی طور، انفرٲدی تہِ کرِ نہٕ کٕہٕنۍ۔ مطلب ییٚتہِ چھِ فرائضن منٛز، واجباتن منٛز تیٖژ، کیٛاہ چھِ اَتھ وَنان، کثرت کران لُکھ، یہِ مطلب سُستی کران۔ تابحال چھِنہٕ پتہٕ یِمن مستحب شبن ہٕنٛز کتھٕے۔ چھا ٹھیٖک؟ مطلب شب قدرس منٛز ما چھُ ضروٗری أکِس اِنسانس کھڑا روزُن؟ مطلب یہِ چھُنہٕ کانٛہہ تٔمۍ سُنٛد دیٖنُک کانٛہہ پارٹ کینٛہہ۔ البتہ اَمہِ شبٕچ فضیلت مدِ نظر تھٲیِتھ، اَتھ منٛز ثواب یُس چھُ مدِ نظر تھٲیِتھ، یا اَتھ منٛز گۄناہن ہٕنٛز مغفرت چھِ اللہ تعالیٰ کران، سُہ مدِ نظر تھٲیِتھ چھُ اِنسان یہِ شب کران۔ چھا ٹھیٖک؟ یا یِتھَے کٔنۍ شبِ برات چھُ، لیلۃ النصف من شعبان، یہِ چھُنہٕ دیٖنَس منٛز اَمہِ ضروٗری کینٛہہ۔ مستحب چھِ یِم سٲری شب کرٕنۍ، چھا ٹھیٖک؟ فضیلتُک باعث، ثواب چھُ، باعث نجات چھُ۔ البتہ وۄنۍ اگر أسۍ یہِ حُکُم لگاوو، تیٚلہِ کرن لُکھ اہمال، لُکھ بیٚہن سٲری گرِ اَنٛد ہٮ۪تھٕے، نہ کرن تِم گرِ تہٕ نہ کرن مٔشیٖد منٛزٕے۔ تَمہِ موٗجوٗب چوٗنٛکہِ اُمتُک عمل چھُ روٗدمُت، لہذا نوٚو فتنہٕ کرٛیٹ کرو نہٕ کِہیٖنۍ نہٕ۔ یِتھ کٔنۍ عمل چھِ أسۍ کران اَتھ پٮ۪ٹھ، أسۍ کرو تِتھَے کٔنۍ، کیٛازِکہِ یہِ ما چھُ کُنہِ ہورٕ فرضَس سۭتۍ یا وٲجبَس سۭتۍ ٹکراوان یا دیٖنہٕ کِس کُنہِ حِصَس ٹکراوان، اس لیے چھُنہٕ اَتھ پَرواے۔ یِتھ کٔنۍ أسۍ کران، تُہۍ ؤنِو اَسہِ ما پوٚر یِتھ کٔنۍ اُلٹہٕ تہٕ أسۍ چھِ کران یِتھ کٔنۍ غلط، أسۍ چھِنہٕ غلط کران کِہیٖنۍ نہٕ۔ آوا سَمٕجھ؟ لڑٲے چھَنہٕ تُلٕنۍ کِہیٖنۍ۔ فصل في صلاة النفل جالسا والصلاة على دابة۔ نفل نماز بِہِتھ پرنہٕ کِس بارس منٛز تہٕ نفل نماز سوارِ پٮ۪ٹھ پرنہٕ کِس بارس منٛز۔ دابتُن چھُ اصلی ونان چوپایس، مےٚ کوٚر پٔتھۍ کُن تہِ ذِکر، چھا ٹھیٖک؟ وما من دابة على الأرض إلا على الله رزقها، چھُنہ بٔہِم سپار؟ شر یہِ پٔتمہِ لٹہِ آیہِ مُنافِقیٖن اَتھِ، آز آیہِ شر اَتھِ۔ خٲر ؤنۍ زِ نہٕ ژٕ زٕہٕنۍ۔ التنفل قاعدا، نفل نماز بِہِتھ پرٕنۍ۔ يجوز النفل قاعدا، بِہِتھ نماز، نفل نماز ہٮ۪کو بِہِتھ پٔرِتھ، نفل نماز ہٮ۪کو بِہِتھ، مع القدرة على القيام، اگرچہِ یہِ کھڑا آسنس پٮ۪ٹھ تہِ قٲدِر آسہِ، طاقت آسٮ۪س، لكن له نصف أجر القيام، لیکن کھڑا روزنہٕ کھۄتہٕ چھِ أمِس بِہِتھ پرن وٲلِس نصفی اجر۔ چھا ٹھیٖک؟ إلا من عذر، وۄنۍ اگر لیکن أمِس عذر چھُ، کُنہِ عذرِ شرعی کہِ وجہ سۭتۍ، تیٚلہِ چھُ أمِس برابر ثواب یوٗتاہ کھڑا وٲلِس ثواب چھُ، تَمہِ ساتہٕ چھُ أمِس نصف کینٛہہ۔ ويقعد كالمتشهد، اور یہِ پتھر کِتھ کٔنۍ بیٚہہِ؟ في المختار، مختار قول مطابق، یِتھ کٔنۍ تشہدس منٛز، اتحیاتس منٛز بیٚہوان چھِ، تٔتھۍ پوزیشن منٛز بیٚہہِ یہِ، پتہٕ پرِ نفل نماز۔ چھا ٹھیٖک؟ وجاز إتمامه قاعدا بعد افتتاحه قائما۔ اور اگر یہِ شروع کرِ کھڑا، تکبیر تحریم اگر کھڑا یا گۄڈٕنِچ رکعت پرِ کھڑا، پتہٕ ہیٚکہِ دوٚیمہِ رکعتہِ منٛز پتھر بِہِتھ، تہِ تہِ چھُ جٲیز۔ چھُنہ بعض کران، سُہ تہِ چھُ جٲیز۔ یا تکبیر تحریمٕے یوت کرِ، پتہٕ بیٚہہِ پتھر، تہِ تہِ چھُ جٲیز۔ بلا كراهة، اتھ منٛز چھُنہٕ کٕہٕنۍ کراہت، مکروہ چھُنہٕ کِہیٖنۍ، ناپسندیدہ چھُنہٕ کِہیٖنۍ، على الأصح، صحیح قولہٕ مطابق۔ یہِ گوٚو مگر نفلس خٲطرٕ۔ التنفل على الدابة، چوپایس پٮ۪ٹھ یا سوارِ پٮ۪ٹھ، گُرِس پٮ۪ٹھ، گاڑِ منٛز، بایکہِ پٮ۪ٹھ، جہازس منٛز، اتھ منٛز نماز پرٕنۍ نفل۔ ويتنفل راكبا خارج مصر، ییٚمہِ ساتہٕ یہِ خارج مصر آسہِ، یعنی مسافر ییٚمہِ ساتہٕ آسہِ، چھا ٹھیٖک، پننہِ شہرٕ کیو حدوٗدو نٮ۪بر آسہِ، گوٚو مسافر گوٚو، تَمہِ ساتہٕ آسہِ یہِ سوارِ پٮ۪ٹھ، موميا إلى أي جهة توجهت دابته، یَتھ جہتس کُن، یَتھ ڈایریکشن کُن أمۍ سُنٛد جانور آسہِ پکان، تٔتھۍ ڈایریکشن کُن پرِ یہِ نماز اشارو سان۔ چوٗنٛکہِ یہِ ما ہیٚکہِ رکوع سجدٕ کٔرِتھ سوارِ پٮ۪ٹھ، تَتھ منٛز پرِ اشارو سۭتۍ یہِ رکوع سجدٕ۔ گوٚو تھوڑا جُکہِ رکوعس، سجدٕ خٲطرٕ جُکہِ تَمہِ کھۄتہٕ زیادٕ۔ ہُم تکبیٖرات ہیٚکہِ کٔرِتھ۔ وبنى بنزوله لا ركوبه، اور نزوٗلس پٮ۪ٹھ چھُ بنا، رکوٗبس پٮ۪ٹھ چھُنہٕ بنا کینٛہہ۔ مطلب کیٛاہ گوٚو؟ اگر یہِ نماز اوس پران، دورانِ نماز آو یہِ ؤسِتھ اَمہِ پٮ۪ٹھ۔ کَمہِ پٮ۪ٹھ؟ سوارِ پٮ۪ٹھ، گُرِ پٮ۪ٹھ۔ چھا ٹھیٖک؟ اور یہِ کرِ أتھۍ پٮ۪ٹھ بنا۔ بناہس ووٚن اَسہِ پتھ کُن ڈیفِنیشن۔ بنا کیٛاہ گوٚو؟ پنٕنۍ نماز کرِ اَتی پٮ۪ٹھ شروٗع، یہِ کرِ ہۄتھ پٮ۪ٹھ اختصار۔ لیکن یہِ نہٕ کینٛہہ، گۄڈٕ آسہِ، یہِ آسہِ گۄڈٕ کھڑا۔ چھا ٹھیٖک؟ یعنی یہِ آسہِ گۄڈٕ پتھر بِہِتھ۔ اَمہِ ساتہٕ آسہِ أمۍ زٕ رکعت پٔرمٕتۍ، دۄیہِ رکعت پتہٕ کھسہِ یہِ وۄنۍ گُرِس۔ ہۄتھ پٮ۪ٹھ ہیٚکہِ نہٕ یہِ بنا کٔرِتھ کینٛہہ۔ یعنی یۄس أمۍ سیوٚدُے چھِنہ پٔرمٕژ کھڑا نماز زٔمیٖنَس پٮ۪ٹھ سیوٚد، تَتھ پٮ۪ٹھ گژھِ نہٕ بنا کینٛہہ، بنا گژھِ ہۄتھ پٮ۪ٹھ، یۄس أمۍ سوارِ پٮ۪ٹھ چھِ پٔرمٕژ، تَمہِ پٮ۪ٹھ اگر یہِ ؤسِتھ آو۔ چھا ٹھیٖک؟ البتہ یہِ مسلہٕ گژھِ نہٕ ایپلاے یَتھ پٮ۪ٹھ، ٹرینہِ منٛز یا جہازَس منٛز کِہیٖنۍ، کیٛازِ تَتھ منٛز ہیٚکہِ سارے نماز تٔتھۍ، تَتھ منٛز ما یی ؤسِتھ یہِ، الا یہِ کہِ سُہ گژھِ کرٛیش۔ اللہ تعالیٰ رٔچھِن، چھا ٹھیٖک؟ البتہ گُرِ پٮ۪ٹھ ہیٚکہِ ؤسِتھ، اوٗنٹہِ پٮ۪ٹھ ہیٚکہِ ؤسِتھ، کھرٕ پٮ۪ٹھ ہیٚکہِ ؤسِتھ، تَتھ منٛز کَرِ یہِ بنا کَتھ پٮ۪ٹھ، ییٖژاہ أمۍ نماز تَتھ پٮ۪ٹھ سوارِ پٮ۪ٹھ پٔرمٕژ آسَن۔ ولو كان بالنوافل الراتبة، اگرچہِ تِم سُنتِ مؤکدہٕے آسَن۔ وعن أبي حنيفة رحمه الله تعالى، امام اعظم سٕنٛز چھُ قول، أنه ينزل لسنة الفجر۔ امام اعظم چھِ فرماوان کہِ نہ سا فجرٕچہِ زٕ سُنت مہٕ پٔرِن یہِ دابہس پٮ۪ٹھ کِہیٖنۍ نہٕ، لأنها آكد من غيرها، کیٛازِکہِ یِمن دۄن سُنتن چھِ باقیو سُنتو نِش واریاہ زیادٕ تاکیٖد۔ فجرٕچہِ زٕ سُنت چھِ، کیٛازِکہِ حضور علیہ السلام فرماو، حدیث مبارکُک مفہوم چھُ کہِ یِم فجرٕچہِ زٕ سُنت چھِ، دُنیاہَس منٛز یہِ کینٛژھا چھُ، تَمہِ کھۄتہٕ زیادٕ محبوٗب چھِ مےٚ فجرٕچہِ یِم زٕ سُنتہٕ۔ لہذا یہِ تاکیٖد مدِ نظر تھٲیِتھ چھِ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ فرماوان کہِ نہ سا اگر یہِ سوارِ پٮ۪ٹھ تہِ آسہِ، یہِ ؤسِنۍ بۄن، یِم پٔرِن یہِ پتھر، یِم زٕ سُنتہٕ۔ چھا ٹھیٖک؟ فجرٕچ۔ وۄنۍ اگر ہۄتھ پٮ۪ٹھ تہِ کانٛہہ پَرِ، تیٚلہِ تہِ چھُنہٕ پَرواے، یعنی افضل چھُ یہِ پٔرِن پَتھرٕے۔ الاتکاء، اتکاء گوٚو ڈوٚکھ ترٛاوُن، چھا ٹھیٖک؟ اَمہِ درٛاو تٔکیہِ، چھا ٹھیٖک؟ اَن تٔکیہِ یوٗرۍ، یَتھ پٮ۪ٹھ ڈوٚکھ یی ترٛاونہٕ۔ وجاز للمتوطئ الاتکاء على شيء، اور نفل نماز پرنہٕ خٲطرٕ وٲلِس چھُ جٲیز، على شيء إن تعب، اگر سُہ تھوٚکھ نمازِ دوران، سُہ چھُ زیٖٹھ نماز پران، سُہ تھوٚکھ، سُہ ہیٚکہِ ڈوٚکھ ترٛٲیِتھ بلا کراہة، اَتھ منٛز چھُنہٕ کراہت کٕہٕنۍ۔ لیکن اگر سُہ تھوٚکھ، وإن كان بغير عذر كره في الأظهر، اور اگرے بلا کُنہِ عذرٕ اوس، یعنی أمِس ٲس نہٕ تھکاوٹ کِہیٖنۍ نہٕ یا أمِس اوس نہٕ کانٛہہ تہِ پرابلم کِہیٖنۍ نہٕ، أمۍ ترٛوو یِتھَے کٔنی ڈوٚکھ، یہِ ہسا چھُ مکروہ، ناپسندیدہ، لإساءة الأدب، اَتھ منٛز چھُ سوء ادب، یعنی یہِ چھُ ادبس خلاف، ڈوٚکھ ترٛاوُن نمازِ منٛز چھُ ادبس خلاف۔ چھا ٹھیٖک؟ النجاسة على الدابة ولواحقها، ییٚمِس چوپایَس آسہِ، کیٛاہ چھِ اَتھ وَنان، نجاست لٲرِتھ یا اَتھ أنٛدۍ پٔکۍ، اَتھ کیٛاہ حُکُم چھُ؟ ولا يمنع صحة الصلاة على الدابة نجاسة عليها۔ اگر ہسا أمِس چوپایَس نجاست لٲرِتھ آسہِ، أمِس آسہِ زنٛگَن لٲرِتھ یا أمِس آسہِ لٔٹِس لٲرِتھ، أمِس گُرِس زنٛگَن آسٮ۪س لٲرِتھ نجاست، تَمہِ سۭتۍ نہ سا پیٚیہِ نہٕ ہُمِس نماز پَرَن وٲلۍ سٕنٛزِ نمازِ منٛز فرق کِہیٖنۍ نہٕ۔ ولو في السرج، اگرچہِ أمِس زیٖنَس آسہِ لٲرِتھ، سرجُن چھِ وَنان کَتھ؟ زیٖنَس آسہِ أمِس نجاست لٲرِتھ۔ والرکبین، یا دۄن رِکابَن آسٮ۪س لٲرِتھ۔ علی الاصح، صحیح قول مُطابق۔ یعنی یِمَن چیٖزَن اگر نجاست لٲرِتھ آسہِ، ہُمۍ سٕنٛزِ نمازِ منٛز پیٚیہِ نہٕ فرق، تٔمۍ سٕنٛز نماز چھِ جٲیِز۔ ولا تصح صلاة الماشي بالاجماع۔ لیکن یہِ نجاست اگر ہُمِس پکن وٲلِس ٲس، تٔمِس چھا نماز جٲیِز؟ تٔمِس چھِ نماز جٲیِز۔ تٔمِس چھِ قدرِ درہم کھۄتہٕ کم گژھِ آسٕنۍ، تیٚلہِ چھَس جٲیِز، چھا ٹھیٖک؟ سۄ تہِ چھَس گۄڈٕ دوٗر کَرٕنۍ ضروٗری، یعنی وۄنۍ اگر تٔمِس لٲرِتھ تہِ آسہِ، تَتھ منٛز چھِ تیٚلہِ جٲیِز نماز۔ یہِ نہٕ کینٛہہ سُہ آسہِ لٲرِتھ تہِ سُہ پَرِ زورٕ تٔتھۍ منٛزٕے، تیٚلہِ چھُ ناپسنٛدیٖدہ، أمِس چھِ نجاست ہر صوٗرتَس منٛز ہٹاوٕنۍ، چاہے سۄ قلیٖل آسہِ، چاہے کثیٖر آسہِ۔ البتہ أسۍ چھِ کَران جٲیِز ناجٲیِزٕچ کَتھ، کَتھ منٛز یی، کَتھ منٛز یی نہٕ۔ قدرِ درہم کھۄتہٕ کم یی، قدرِ درہم یا تَمہِ کھۄتہٕ زیادٕ یی نہٕ پَتہٕ تَتھ منٛز نماز کِہیٖنۍ نہٕ۔ البتہ یُس سوار آسہِ، تٔمۍ سٕنٛدِس زیٖنَس یا جانوَرَس آسہِ لٲرِتھ نجاست، تَمہِ سۭتۍ پیٚیہِ نہٕ ہُمۍ سٕنٛدِس نمازِ منٛز فرق کِہیٖنۍ۔ تھٲیِو توٚتام۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔